ہمارے مانگیں پورے کرو۔ ہمارے مانگیں پورے کرو۔ ہمارے مانگیں۔ یوٚتنَس اَسہِ کٔدٕل چھُ تَران، سُہ چھُ اَسہِ پنٛنِس لاگتَس پٮ۪ٹھ تَتہِ زٔمیٖن ہیٚژمٕژ کرٛالنہِ کٮ۪ن۔ گورمٮ۪نٛٹَن دِژ نہٕ اَسہِ سۄ وَتھ، پنٛنِس لاگتَس پٮ۪ٹھ ہیٚژ سۄ۔ ییٚتہِ چھِ یِم گَرٕ وٲلۍ، تُہۍ وٕچھِو حظ پانہٕ تہِ اَپٲرۍ، اگر وٕچھِو تہٕ ہٲیِو تُہۍ، ییٚمہِ ساتہٕ معموٗلی روٗد پٮ۪وان، یِمَن چھُ پٮ۪وان نیرُن ییٚتہِ یا کھَسُن ہیوٚر، کیٛازِ اَتھ چھُ آسان آب، یِم چھِ آسان پَتہٕ، تِمَن چھِ 90% وٕنکیٚنَس اَستھما۔ وجہ چھُ یِہوٚے، چھاتہِ ہٕنٛز پرٛابلِم، وجہ چھُ ییٚمے ترٛیشہِ ہُنٛد۔ لِور بٮ۪مٲرۍ، سُہ چھُ یِہوٚے۔ اَسہِ حظ چھِ اَمہِ برٛونٛہہ واریاہ درخواست دِتمٕتۍ۔ تحصیلدارس تہِ، SDMس تہِ، DCس تہِ گٔمٕتۍ درخواست، اَسہِ پرٛژھ نہٕ کٲنٛسے۔ یور حظ چھُنہٕ یِوان بِلکُل اَسہِ کٕہٕنۍ۔ یور چھُنہٕ اَسہِ یِوان، نہ چھُ نظرے یِوان کانٛہہ۔ أسۍ چھِ وَنان، أسۍ کَرو تہٕ کَرو کیٛاہ؟ مگر ووٹ منٛگنہِ ییٚلہِ یِوان چھِ، أسۍ چھِ نیران یورٕ نہر دِنہِ، ووٹ ترٛاوان أسۍ سٲری۔ ووٹو وِزِ چھِنہٕ أسۍ پَتھ بیٚہوان کینٛہہ۔ اَسہِ پرٛژھ نہٕ لفظ یا کٲنٛسے۔ یِم روڈِ پھٔلۍ یا یہِ کانٛہہ سڑک چھِ پنٛنِس لاگتَس پٮ۪ٹھ، بقایا چھُنہٕ آمُت یور اَسہِ کٕہٕنۍ۔ جناب، سون کٔرۍتو مہربٲنی کٔرِتھ، مہربٲنی۔ پوری کرو۔ ہمارے مانگیں۔ پوری کرو۔ ہمارے مانگیں۔ پوری کرو۔ ہمارے مانگیں۔ پوری کرو۔ تَمِچ ترٛیش چھےٚ 10 گامَن۔ اَسہِ نہ حظ، اَسہِ چھُنہٕ کینٛہہ، اَسہِ چھُ پھوٚلہٕ آب یِوان چیوٚن وٕنیُک تام۔ اَسہِ چھُنہٕ بِلکُل بیٚیہِ وٕنکیٚن معموٗلی پیٚیہِ روٗد، بس گژھان چھِ نلکہٕ اَسہِ اَنٛد ہٮ۪تھ تِم یِرَے۔ پَتہٕ نہ حظ چھُنہٕ اَسہِ بِلکُل ترٛیش تہِ بَنان۔ اَسہِ چھُ 10 دۄہَن، اَسہِ چھُ 10 دۄہَن بَنان آبٕے، 10 دۄہَن چھُ بَنان آب۔ واشرَس چھُ اَسہِ اگریمنٹ کٔرۍ کٔرۍ فیٖس چھُ پٮ۪وان اَسہِ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ، رٮ۪تہٕ پَتہٕ رٮ۪تہٕ دیُن، مگر آب نہ حظ صحیح۔ آب چھُنہٕ اَسہِ کِہیٖنۍ، ٹوٹلی چھُنہٕ اَسہِ آب۔ ترٛاوو سۄ ترٛیش، تِم تہِ چھِنہٕ چٮ۪وان، مگر اَسہِ چھِ پٮ۪وان چیٚنۍ، کَرو کیٛاہ؟ یہِ روڈ، یہِ حظ چھُ اَسہِ پَنُن لاگَتھ۔ تُہۍ دِیِو حظ یَپٲرۍ نظر۔ درٛامُت گام حل شفظ کرنہٕ، کھنڈرن کٔر فاقہٕ فُکرٕ تہٕ کجہِ یِم سڑکہٕ، یہِ روڈِ پھٔلۍ ووڈِ پھٔلۍ، یِم چھِ اَسہِ پانہٕ ترٛٲومٕتۍ۔ باقٕے نہ حظ چھُنہٕ اَسہِ گورمٮ۪نٛٹ باقٕے چھُنہٕ اَسہِ گورمٮ۪نٛٹ کانٛہہ، اَسہِ چھُنہٕ یورٕ یورٕ کِہیٖنۍ۔ تُہۍ وٕچھِو نلکہٕ کَپٲرۍ کیٛاہ چھُ اَسہِ۔ پنٛنِس لاگتَس پٮ۪ٹھ چھِ أنۍمٕتۍ یِم پایپہٕ اَسہِ أنۍمٕتۍ چھِ، مگر سُہ تہِ نالو دارٕے۔ صاف آب چھُنہٕ اَسہِ، نہ، صاف آب چھُنہٕ فِلٹریشنُک آب چھُنہٕ اَسہِ۔ مِثال، ناگ چھُ اَسہِ یوٚتنَس پَنُن، یہِ آب چھُ اَسہِ 10 گامَن دیُتمُت، مگر اَسہِ دیُتُکھ نہٕ یہِ۔ اَسہِ نہ حظ چھُنہٕ یہِ ٹوٹلی کِہیٖنۍ۔ وجہ چھُ یَتھ اَندَر کہِ یَتھ گامَس منٛز چھُ، اگر وٕنکیٚنَس أسۍ ڈاکٹر ٹیٖم اَنون یورٕ، کَرو ٹیسٹ کَرو، لگ بگ آسَن، مےٚ باسان، ہَتہٕ منٛزٕ 90 یِم تِم، یِم وٕنکیٚنَس آسَن چھاتہِ ہٕنٛدۍ مٔریٖض۔ وجہ چھُ اَمے ترٛیشہِ سۭتۍ۔ تہٕ اس لیے چھِ أسۍ کران گُزٲرِش، کُنہِ پٲٹھۍ تُہُنٛدِ وسالتہٕ ما واتہِ یِمن نِش کَتھ ایڈمِنسٹریشن تام، اَسہِ کرہن انصاف اَسہِ پٮ۪ٹھ۔ صرف ییٚمہِ ساتہٕ ووٹ آسہِ، تَمہِ ساتہٕ چھِ یِوان، تَمہِ پتہٕ چھِنہٕ اَسہِ تَمہِ پتہٕ چھُنہٕ اَسہِ یِوان ٹوٹلی کٕہٕنۍ حظ، اَسہِ چھُنہٕ ٹوٹلی یِوان۔ أسۍ چھِ صرف، أسۍ چھِ پَش پُش ترٛٲومٕتۍ، اَسہِ چھِ ووٹ ہٮ۪وان تہٕ بس نیران چھِ پانہٕ۔ نہ چھِ یِوان برونٛہہ کُنُے کانٛہہ، اَسہِ چھُنہٕ کٕہٕنۍ پرٛژھان۔ ہمارے مانگیں، ہمارے مانگیں، ہمارے مانگیں، ہمارے مانگیں، ہمارے مانگیں۔ وٕچھ حظ، ہر کُنہِ گامَس منٛز چھِ کوچہِ۔ سٲنِس گامَس منٛز نہ چھُنہٕ بِلکُل، تُہۍ دِیِو نظر ژۄپٲرۍ، اَسہِ ما چھُ کوچہِ کُنہِ جایہِ، ٹٲل ما چھُ کُنہِ جایہِ، کیٛاہ ما چھُ؟ بِلکُل چھُنہٕ سٲنِس۔ یہِ یَپٲرۍ چھِ اَسہِ مسجد ہُنٛد، جامع شریٖف یَپٲرۍ، تُہۍ وٕچھ حظ سڑک۔ مسجد تران اوترٕ تہٕ اکھ کتھ چھم، بہٕ دِمہٕ۔ مےٚ چھِ کَرے زیارٕ پارٕ تہٕ مگر کِہیٖنۍ چھُنہٕ۔ مسجد ترکھ، اگر ترکھ آسہِ ہے، تیٚلہِ ژےٚ وَنہٕ۔ بہٕ کَرٕ وۄنۍ دۄیہِ خٲر، تہٕ پَرواے نہٕ کینٛہہ۔ یعنی کہِ اُہُنٛد مقصد، بہٕ کَرو تۄہہِ دۄیہِ خٲر، اگر تُہۍ اَسہِ آب دِیِو، ترٛیش دِیِو، پاور روزِ اَسہِ، سڑک گژھِ ہے کُنہِ پٲٹھۍ، اَسہِ ترٛیش، ساروی کھۄتہٕ ترٛیش دام گوٚژھ اَسہِ صاف پَہَم۔ سٲنۍ بَچہِ بَچان اَمہِ چھاتہِ ہِنٛدۍ مٔریٖض نِش۔ اَمہِ موٗجوٗب چھِ أسۍ کَران پوٗرٕ گُزٲرِش تۄہہِ، تُہٕنٛدِس وسالتہٕ ما گژھِ یِمَن ایڈمِنسٹریشن تام ما واتہِ یہِ سٲنۍ داد بِداد، اَسہِ تہِ سانٮ۪ن بَچَن پٮ۪ٹھ تہِ گژھِ ہے یہِ رحم، یِم چیٚیہِ ہَن توتہِ ترٛیش دام صاف پَہَم، یِم چھاتہِ ہُنٛد بٮ۪مٲرۍ ژَلہِ ہے ییٚتہِ۔